السلام علیکم۔ آز بناوو أسۍ یِکوَٹَے مَزٕدار گٮ۪و کۄکُر۔ یہِ گٮ۪و کۄکُر چھُ واریاہ سہل تہِ بناوُن تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ۔ اگرے تُہۍ اَسہِ یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان تہٕ سبسکرایب کرنہٕ وِزِ ٲسۍزیو بیل آیکن تہِ دباوان، ییٚمہِ سۭتۍ تۄہہِ یِنہٕ والٮ۪ن ویٖڈیوَن ہٕنٛز نوٹِفکیشن تہِ آسِوٕ میلان۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک گٮ۪و کۄکُر پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ اوس بازرٕ اوٚنمُت 1.5 کِلوٗ کۄکر پوٗت۔ یہِ تھوٚو مےٚ صاف کٔرِتھ، چھٔلِتھ چھُکِتھ تہٕ اَتھ دیُت مےٚ لیٚدرِ آبَس منٛز پھٕکَر گۄڈٕنٮ۪تھ۔ پھٕکَر لٔگِتھ پھیوٗر مےٚ اَتھ آب تہٕ یَپٲرۍ تھوٚو مےٚ گیسَس پٮ۪ٹھ یہِ بانہٕ تہٕ اَتھ منٛز ترٛٲے مےٚ گٮ۪و چمچہٕ پانٛژھ شےٚ۔ یہِ چھُس بہٕ ییٚتٮ۪ن گرکُلی گٮ۪و استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ گٮ۪و استعمال کٔرِتھ۔ تہٕ اَمہِ پتہٕ ترٛوو مےٚ أتھۍ گٮ۪وَس منٛز یہِ کۄکُر تہٕ تَلہون أسۍ یہِ یوٚت کال یہِ وۄزُل ہیوٗ گژھِ۔ یہِ چھُ پوٗرٕ وۄزُل کَرُن یہِ کۄکُر۔ تُہۍ ہیٚکِو ییٚتٮ۪ن یَتھ تِلہٕ قطرٕ تہِ ترٛٲیِتھ تہٕ گٮ۪و تہٕ تِلَس منٛز تہِ یہِ تٔلِتھ، تہٕ یِتھ کٔنۍ تہِ گژھِ اَتھ واریاہ مَزٕ۔ گنٛڈٕ اکھ اوس مےٚ نِکرٲیِتھ تھوٚومُت بوٚڑ ہیوٗ، تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ کۄکرَس سۭتی تہٕ دِمو أسۍ یَتھ گنٛڈَس ییٚتھۍ کۄکرَس سۭتی تٔلِنۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو یَتھ یہِ رُہُن تہٕ أدرَکھ پیسٹ، یہِ اوس مےٚ نیامہِ منٛز تھوٚومُت دٔگِتھ، تہٕ یہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ یِم ترٛٲے مےٚ اَتھ زٕ چمچہٕ، تہٕ کَرہون أسۍ یہِ رُہُن تہٕ أدرَکھ پیسٹ ییٚتھۍ گنٛڈَس تہٕ کۄکرَس سۭتۍ تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ مصالہٕ۔ بہٕ ترٛاوٕ یَتھ یِم بٕڈٕ ٲلہٕ زٕ، سَبٕز ٲلہٕ زٕ پانٛژھ، دالچیٖن اَکھ، رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ تہٕ مَرژٕ پھٔلۍ زٕ ترٛےٚ۔ تہٕ یہِ کھڑا مصالہٕ ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ وۄنۍ ییٚتٮ۪ن پاوڈر مصالہٕ۔ بہٕ ترٛاوٕ یَتھ شونٛٹھ پاوڈر 1 چمچہٕ، بٲدیان پاوڈر 2 چمچہٕ، دانہِ وَل پاوڈر 2 چمچہٕ، وۄزٕلۍ مرژٕوانٛگن پاوڈر 2 چمچہٕ تہٕ بیٚیہِ چِکن مصالہٕ پاوڈر 1 چمچہٕ۔ تہٕ یِم سٲری مصالہٕ ترٛٲیِتھ رلاوو أسۍ یہِ کۄکرَس سۭتی۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَکھ لۄکٕٹ زامہٕ دۄد کَوٕلۍ تہِ یَتھ۔ زامہٕ دۄد نیوٗ مےٚ کَولہِ منٛز تہٕ اَتھ دِمہٕ بہٕ چمچہٕ سۭتۍ یِتھ کٔنۍ کھَلَن کھَلَن۔ تہٕ پوٗرٕ یَتھ یہِ پیسٹ بٔنِتھ ترٛاوٕ بہٕ یہِ سورُے ییٚتھۍ کۄکرَس سۭتی تہٕ رلاوہون أسۍ یہِ ییٚتھۍ مصالَس سۭتی۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ کینٛژھن مِنٹَن تیار۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یَتھ ترٛاوُن آب۔ بہٕ ترٛاوٕ یَتھ ییٚتٮ۪ن آبہٕ کَوٕلۍ اَکھ۔ زیادٕ آب ترٛاوٕ نہٕ بہٕ یَتھ کینٛہہ، تِکیٛازِ یہِ چھُ مےٚ تھاوُن خۄشکٕے خۄشکٕے۔ تہٕ اَمہِ پَتہٕ نی مےٚ کینٛہہ بادام تہٕ بیٚیہِ کاجوٗ۔ یِمَن کوٚر مےٚ ییٚتہِ نیامہِ منٛز اَڑبرُک۔ تہٕ اَڑبرُک کٔرِتھ ترٛاوٕ بہٕ یہِ سورُے پاوڈر ییٚتھۍ کۄکرَس سۭتی۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس کینٛہہ کھوٗپرٕ کھَنٛجہِ تہِ، اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ تہٕ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ 1.5۔ نوٗن ترٛٲیِو تُہۍ پنٛنہِ حساب۔ تہٕ اَمہِ پَتہٕ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرٕہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ تیار کینٛژھن مِنٹَن۔ کینٛہہ مِنٹ گٔژھِتھ چھُ آب یَتھ شرٛپیومُت تہٕ یہِ چھُ وۄنۍ خۄشِک گوٚمُت تہٕ سون گٮ۪و کۄکُر چھُ وۄنۍ تیار۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یِم پھیٖرنہِ گوجہِ، اَمہِ سۭتۍ سجاوہون تہٕ بیٚیہِ ترٛاوہوس یہِ سبٕز دانہِ وَل تہِ نیُک نیُک کٔرِتھ۔ تہٕ تیار چھُ سون أزیُک گٮ۪و کۄکُر۔ یہِ کھٮ۪مہون أسۍ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ، یِتھ کٔنۍ تۄہہِ خۄش کَرِوٕ۔ تہٕ یہِ آسہِ واریاہ مَزٕدار۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ پَسنٛد آمُت۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔